وَدان کیٛاہ چھُ، کیٛاہ دٔلیٖل چاچا؟ یہِ بُزرگ کِتھ کٔنۍ چھُ زارٕ زارٕ وَدان؟ أمِس چھِ ہے، ییٚمِس چاچَس ہا چھُ بِچٲرِس پونٛسہٕ رٲومٕتۍ۔ پٔتمیو ٲٹھو دۄہو پٮ۪ٹھ ہا چھُ مےٚ یہِ فون کران۔ تمام لُکن چھُس بہٕ رِکویسٹ کران، بحیثیتِ اِنسٲنیت، ییٚمِس چاچہٕ سُنٛد بوٗزِو، پنُن اولاد زٲنِتھ بوٗزِو أمِس بُزرگ چاچہٕ سُنٛد۔ أمِس ہا چھِ بِچٲرِس، ژےٚ تھرٕ تھرٕ ترٛیش ویش ما چٮ۪کھ؟ کیٛاہ دٔلیٖل؟ یپٲرۍ وٕچھ، یپٲرۍ کیٛاہ چھُ؟ باقٕے اوس مےٚ داشن داشن سُہ مۄکلٲیِتھ شُرٮ۪ن۔ کوٗتاہ اوسُے؟ یِم ٲسۍ 15,000 ہیوٚر ہیوٚر حظ۔ 15,000 ٲسِس تِم۔ کَتہِ پٮ۪ٹھ کور تام گوکھ؟ بہٕ گوس نوٗر باغ پٮ۪ٹھ، یہِ حظ یہِ پالہٕ پوٗر حظ، نوٗر باغ۔ نوٗر باغ پٮ۪ٹھَے پالہٕ پوٗر تام چھُ أمِس۔ کَتھ منٛز ٲسۍ یِم 15,000؟ تِم ٲسۍ ییٚتہِ ٹرٛاوزرَس منٛز حظ، ییٚتٮ۪تھ چَندَس منٛز حظ۔ زٕ پٔرٕس ٲسۍ، اَکھ پٔرٕس اوس سۄنٛدر چھُنا۔ پٔرٕس اوس یہِ پٔرٕس؟ اَہَن حظ، آ، أکِس چھُو تۄہہِ ویٖڈیو تہِ أکِس پٔرسَس۔ اگر تُہۍ ؤنِو، بہٕ ہاوو سُہ پٔرٕس یہِ حظ۔ تہٕ حضرت، یِم ٲسِم تِمَے، بہٕ گوس ووتُس گرٕ، مےٚ چھِ پَتہ، مےٚ چھِ پونٛسہٕ چَندَس حظ۔ صُبحَس ووٚتھُس بہٕ نیٚنٛدرِ 5 بَجہِ حظ، اَتہِ وُچھُم نہٕ پٔرٕس کینٛہہ۔ کَتہِ پٮ۪ٹھ کور تام؟ نوٗر باغ پٮ۪ٹھٕ تالہ گاٹہِ پالہٕ پوٗر۔ نوٗر باغ پٮ۪ٹھَے پالہٕ پوٗر تام۔ أمِس ووت مےٚ برابر ہفتہٕ بِچٲرِس فون کران۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، اوترٕ ما چھُو کٲنٛسہِ 15,000 رۄپیہِ، تَتھ منٛز کیٛاہ اوسُے بیٚیہِ؟ تَتھ منٛز اوس گولڈن کارڈ تہٕ بیٚیہِ الیکشن کارڈ حظ۔ ٹھیٖک، گولڈن کارڈ آسہِ ییٚمِس حٲج صٲبُن یپٲرۍ ؤسِتھ، تَتھ کیٛاہ ناو آسہِ گولڈن کارڈس؟ حبیب اللہ حظ، میونُے ناو۔ حبیب اللہ۔ اگر تُلمُت چھُنہ، یہِ بِچور چھُ مےٚ وٕنکیٚنس گرٕ آمُت۔ وۄنۍ چھُس بہٕ تمام لُکن رِکویسٹ کران، ییٚمِس چاچہِ سُنٛد بوٗزتو، وَن ژٕ یِمن، ژےٚ چھی وٕچھان کٔشیٖر وٕنکیٚنس۔ خۄداوندِ کریٖم یِم رُت جزا، کیٛازِ بہٕ چھُس پتھر پیومُت مُصیٖبتو۔ گۄڈٕنیتھٕے خاندارِنۍ ٲسٕم، سۄ تہِ گُزرے بس۔ اللہ تعالیٰ کٔرنَس مغفرت۔ خاندارِنۍ چھے گُزریمٕژ؟ اہن حظ، تٔمِس چھِ 3 ؤری چلان۔ بہٕ اوسُس کَڑان پَتہٕ دۄہ دۄہ۔ وۄنۍ ٲسِم پونٛسہٕ گژھان، بیٚیہِ چھِنہٕ رَچھان۔ یِم پیٚیَم، وۄنۍ چھُس بہٕ کران لُکَن اپیٖل حظ، اگر کٲنٛسہِ تُلمُت چھِ، خۄداوندِ کریٖم یِم رُت جزا، یِم تہِ کٔرۍتَو مےٚ واپَس۔ ٹھیٖک۔ تمام لُکَن چھُس بہٕ گُزٲرِش کران، أمِس چاچَس چھِ، ژٕ کیٛازِ چھُکھ اوٚش ترٛاوان؟ یِم 15,000 بَنَن۔